السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وۄمید چھم زِ تُہۍ سٲری ٲسِو بصحت سلامت۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہٕ اَسہِ پنٛنِس حفظ امانَس منٛز۔ ذایقہ آز کشمیٖری کِچنَس منٛز چھِ اَسہِ آزٕ بَمہٕ ژوٗنٛٹھٮ۪ن ہٕنٛز اَکھ سِمپٕل تہٕ آسان ریسپی تۄہہِ سۭتۍ شِیر کَرٕنۍ۔ پنٛنہِ آنٛگَن وارِ منٛز چھِ اَسہِ بَمہٕ ژوٗنٛٹھۍ کُلۍ تہٕ یِمَن چھِ کٲفی بَمہٕ ژوٗنٛٹھۍ نیران پرٛٮ۪تھ ؤریہِ۔ وۄنۍ گوٚو، یُہُس ٲسۍ یِمَن کَمٕے پَہَن بَمہٕ ژوٗنٛٹھۍ درٛامٕتۍ تہٕ بیٚیہِ پیٚیہِ وقتہٕ برونٛٹھٕے تِم بَمہٕ ژوٗنٛٹھۍ ہیٚرِتھ تہٕ کینٛہہ بَمہٕ ژوٗنٛٹھۍ ٲسۍ وۄنۍ ہیوٚر کُن یَتھ کُلِس پٮ۪ٹھ تہٕ یِم رَنوکھ أسۍ۔ بَمہٕ ژوٗنٛٹھ، بہی یا کوینٕز ایپل چھُ سانہِ صحتہٕ باپتھ کٲفی مُفیٖد۔ اَمہِ علاوٕ چھُ ییٚمہِ بَمہٕ ژوٗنٛٹھۍ کُلیُک یہِ پَن تہِ سانہِ صحتہٕ باپتھ کٲفی مُفیٖد تہٕ اَتھ تہِ چھُ میڈِسنل ویلیوٗ تہٕ یَتھ بَمہٕ ژوٗنٛٹھِس تہِ چھُ میڈِسنل ویلیوٗ۔ ستمبر کِس رٮ۪تس منٛز ییٚلہِ زن بَمہٕ ژوٗنٛٹھۍ کُلِس بَمہٕ ژوٗنٛٹھۍ چھِ ہیران، تِم بَمہٕ ژوٗنٛٹھۍ چھِ یِوان ہۄکھناونہٕ تہٕ ہۄکھنٲوِتھ تہِ چھِ بَمہٕ ژوٗنٛٹھۍ ہَچہِ یِوان کھٮ۪نہٕ تہِ تہٕ رَنان تہِ چھِ أسۍ تہٕ تِمن بَمہٕ ژوٗنٛٹھۍ ہَچن ہُنٛد چھِ یِوان قہوٕ تہِ بَناونہٕ۔ بَمہٕ ژوٗنٛٹھۍ ہَچن ہُنٛد قہوٕ چھُ یِوان خصوٗصاً تَس پیشنٹس دِنہٕ وَنٛدَس منٛز، ییٚمِس چھاتہِ منٛز کٲفی بلغم چھُ آسان جمیومُت۔ تہٕ یہِ ہٮ۪کو أسۍ بَچَس بٕزِتھ دِتھ، بٕزِتھ چھُ یہِ زیادٕ بہتر گژھان، یا بۄہدِتھ کَرو تیار، یا أسۍ تھاوو یہِ بَتہٕ لیٚجہِ پٮ۪ٹھ۔ یہِ چھُ گژھان تیُتھ نرم، یِتھ کٔنۍ زَن اَمب چھِ آسان۔ اَتھ چھُ سٮ۪ٹھٕے مَزٕ یِوان تہٕ بَچہِ چھِ اَتھ شوقہٕ سان کھٮ۪وان۔ آز کل چھِ بَچَن نٔزٕل، زُکام، ژاس، چھٲتۍ خراب آسان، تَمہِ باپَتھ چھُ یہِ کٲفی مُفیٖد یہِ بَمہٕ ژوٗنٛٹھ تہٕ بَڑٮ۪ن باپَتھ تہِ چھُ یہِ کٲفی مُفیٖد، بَچنٕے یوت نہٕ کینٛہہ، بَڑٮ۪ن تہِ اگر چھٲتۍ آسہِ خراب، زُکام آسہِ، تِہِنٛدِ باپَتھ تہِ چھُ یہِ کٲفی مُفیٖد۔ آرزوٗ جان تہِ چھِ ہیٚرِ کھسان۔ چلو، چلو، چلو۔ آرزوٗ جان، چلو، چلو اوپر۔ ہاں؟ ڈر گئی اب؟ ڈر گئی اب میری جان؟ اترو نیچے، اترو نیچے، اترو نیچے۔ اترو نیچے ذرا۔ میری طرف دیکھو۔ کیسے اترے گی، کیسے اترے گی اب؟ آجا، آجا میری گود میں۔ آجا میری گود میں۔ آجا میری گود میں۔ ڈرتی ہو اب، ڈرتی ہو؟ کیوں چڑھتی ہو؟ کیا؟ بولو پہلے، بولو پہلے کیا؟ گر گئی، گر گئی، گر گئی۔ گر گئی، گر گئی، گر گئی۔ ماما، ماما، چلو، چلو، اترو۔ چلو، سلمہ، اترو اب نیچے، سلمہ، آرام سے اترنا۔ وۄنۍ کَرو یِمَن بَمہٕ ژوٗنٛٹھٮ۪ن چھۄکھ زٕ ژور۔ بسم اللہ کٔرِتھ۔ آرزوٗ جان، سائیڈ میں رہو، مت کرو چاقو کے ساتھ۔ دھو لو آرزوٗ، دھو لو آرزوٗ جان، دھو لو، دھو لو، ایسے ایک ایک کر کے دھو لو ان کو۔ چھۄکھ کَڑوکھ تہٕ اَمہِ پَتہٕ نِکراووکھ یِم۔ چھِ پنٛنہِ باغٕکۍ یِم بَمہٕ ژوٗنٛٹھۍ، نہ چھِ یَتھ بَمہٕ ژوٗنٛٹھِس دَوہٕے چھوٚکُن، نہ چھُ کینٛہہ۔ چھِ اَصٕل چھِ یِم۔ آرزوٗ جان چھِ پوشان اَتہِ۔ دھو لو، دھو لو، دھو لو صاف۔ ایسے۔ او میری جان، ایسے نہیں اٹھانا ہوتا ہے۔ یہ تمہارے وزن سے زیادہ ہے۔ ذرا میں خود اٹھاؤں گی۔ ہر کام میں ٹانگ اڑا دی۔ میں خود اٹھاؤں گی۔ دیکھو کتنے اچھے ہیں۔ بس، اب پکڑو، اب پکڑو تم۔ چلو، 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 اکٹھے لے جائیں گے، اکٹھے لے جائیں گے ان کو، اکٹھے لے جائیں گے ان کو، چلو، چلو، ان کو اکٹھے لے۔ بسم اللہ الرحمن الرحیم۔ وۄنۍ کَڑو یِمَن بیٖلۍ ہن، بیٚیہِ زُلوکھ دٮ۪ل تہٕ کَڑوکھ تیار۔ آز چھِ گٔمٕتۍ پۄختہٕ یِم بَمہٕ ژوٗنٛٹھۍ، چھِنہ؟ ہے نا، آج پک گئی ہے اچھے سے۔ کسی فالوور نے مجھے کمنٹ کیا تھا کہ آرزو جان کے ساتھ کشمیری میں بات کرو، لیکن ان کو مت پتہ ہے، اس کی مدر ٹنگ کشمیری نہیں ہے۔ یہ آرزو جان کشمیری نہیں سمجھتی، نہ تو سلمہ یہ کشمیری زبان سمجھتی۔ دیکھو، ایسے ان کو چھلکا اتارنا تھا۔ آپ پکاتے ہو ادھر کبھی؟ کب؟ کبھی پکایا آپ نے؟ اچھا، کبھی نہیں پکایا ہے۔ دیکھو، آج میں پکاؤں گی تو ٹیسٹ کر کے دیکھو۔ بعد میں یہ کتنے اچھے بنتے ہیں۔ इनको दो दो हिस्से करने होते हैं और बीच में जो ये सीड है ना, ये निकालना होता है। منٛز باگ چھُ یَتھ یہِ بیول آسان کَڑُن۔ یہِ بیول چھُ تٔمِس تہِ دوا، ییٚمِس پِشابٕچ کَسر آسہِ، تٔمِس چھُ ترٛاوُن کالہٕ یہِ گرم آبَس منٛز۔ صُبحٲے چھُ سُہ اَمیُک ترٛیشہِ دام چیوٚن۔ اَتھ چھُ ماے ہیوٗ نیران تہٕ سُے ماے چھُ آسان دوا۔ تُہۍ چھِو وٕچھان، یہِ چھُ بَمہٕ ژوٗنٛٹھۍ بیول، یہِ چھُ تھاوُن تاپَس۔ یہِ چھُ تٲثیٖر کِنۍ شُہُل آسان، تَمہِ کِنۍ چھُ یہِ یوٗریٖن پرٛابلِم علاوٕ باقیَن واریاہَن چیٖزَن تہِ دوا، یعنی کہِ کِڈنِیَن خٲطرٕ تہِ چھُ یہِ کٲفی مُفیٖد۔ بیٚیہِ چھِ اَمِکۍ واریاہ واریاہ فٲیدٕ۔ بیٚیہِ ہن تھاوو اس لیے بَچٲوِتھ أسۍ۔ مےٚ چھُ پَرسُک تہِ بیول اوٚڑ یِتھَے کٔنۍ ہۄکھِتھ، بَمہٕ ژوٗنٛٹھۍ بیول۔ یِتھَے کٔنۍ چھُ سارنٕے بَمہٕ ژوٗنٛٹھٮ۪ن یہِ کَڑُن نٮ۪بَر، ییٚمہِ سایڈٕ پوشُک حِصہٕ، یَپٲرۍ چھُ کَڑُن دَنُک حِصہٕ۔ یِتھ کٔنۍ أسۍ ژوٗنٛٹھِس چھِ کَڑان۔ پَتہٕ چھُ تُلُن یَتھ دٮ۪ل، یہِ چھُنہٕ کانٛہہ مَسلہٕ یَتھ دٮ۪ل تُلُن، مگر ژوٗنٛٹھِس چھِ دٔستی دٔستی دٮ۪ل وۄتھان، یَتھ چھِ تھوڑا پھۄہَر آسان۔ یہِ کھَنان ٹایم، بیٚیہِ دوٚر پَہَن آسان یہِ بَمہٕ ژوٗنٛٹھ۔ یِمہٕ بَمہٕ ژوٗنٛٹھۍ زٲلۍ مےٚ، تُہۍ چھِو وٕچھان زِ بَمہٕ ژوٗنٛٹھِس چھِ زٕلان زٕلانٕے رنٛگ گژھان چینج، اَتھ چھِ وۄزجار ہیوٗ پھیران۔ یہِ چھِ اَتھ خٲصیت۔ یِتھ کٔنۍ ترٛیلہِ منٛز تہِ چھُ یِتھ کٔنۍ اَتھ کَلر گژھان دٔستی چینج۔ اس لیے گژھن نہٕ بَمہٕ ژوٗنٛٹھۍ کالَے یا سُلہِ پَہَن تھاوٕنۍ نِکرٲیِتھ کینٛہہ، یِم گژھن اَمے ساتہٕ، یِتھ کٔنۍ مےٚ وٕنکٮ۪ن اَمے ساتہٕ نِکرٲے، تہٕ اَمے ساتہٕ گژھن یِم رَنٕنۍ۔ شاباش، یَپٲرۍ چھِ سلمہ زالان ہَر۔ سلمہ، دونوں سائیڈ سے جلانا ہے آگ۔ ایک سائیڈ سے چائے لگائیں گے چولہے پر۔ گرم، وۄنۍ ترٛاووس بسم اللہ کٔرِتھ تیٖل ہن۔ تیٖل گژھِ پوٗرٕ گرم گژھُن، اَتہِ کَرو أسۍ بَمہٕ ژوٗنٛٹھۍ فرٛاے اَتھ تیٖلَس پٮ۪ٹھ۔ بس ییٖژاہ تیٖل ہن چھِ کٲفی۔ بَمہٕ ژوٗنٛٹھۍ تَلنہٕ باپَتھ چھُ مےٚ یہِ تِلہٕ گۄگُل تیٖل نیُمُت تہٕ تیٖل گوٚو گرم۔ بسم اللہ کٔرِتھ ترٛاووکھ وۄنۍ یِم بَمہٕ ژوٗنٛٹھۍ خۄش یَتھ گرم تیٖلَس منٛز۔ بَمہٕ ژوٗنٛٹھِس چھِ یِوان واریاہ قٕسمٕکۍ سِنۍ بَناونہٕ۔ وۄنۍ گوٚو اَتھ بَمہٕ ژوٗنٛٹھِس چھُ فرٛوٗٹُک ٹیسٹ گژھان، یعنی کہِ یہِ چھُ ژوٚک ژوٚک گژھان، کھٹا میٖٹھا ٹیسٹ چھُ اَتھ یِوان۔ بَمہٕ ژوٗنٛٹھۍ یَکھنہِ ہٕنٛز ویٖڈیو چھِ میٛانہِ چَنلہِ پٮ۪ٹھ اَپلوڈ کٔرِتھ، یوٗٹیوٗب چَنلہِ پٮ۪ٹھ۔ پرٛٮ۪تھ ؤری چھِ مےٚ بَمہٕ ژوٗنٛٹھۍ بَنٲومٕتۍ تہٕ چَنلہِ پٮ۪ٹھ چھَم ویٖڈیو تہِ اَپلوڈ کٔرمٕژ۔ آز دوٚپ مےٚ بیٚیہِ کَرو پَنٕنٮ۪ن فالوَرَن سۭتۍ شِیَر، پَنٕنٮ۪ن سَبسکرٛایبَرَن سۭتۍ بَمہٕ ژوٗنٛٹھِچ ریسِپی۔ بہٕ چھَس بَمہٕ ژوٗنٛٹھۍ ہمیشہِ رَنان بِلکُل سادٕ پٲٹھۍ، مگر یِم چھِ تِتھۍ مَزٕدار تہٕ ٹیسٹی گژھان۔ بَمہٕ ژوٗنٛٹھۍ چھِ یِوان مازَس سۭتۍ تہِ رَننہٕ، بَمہٕ ژوٗنٛٹھۍ چھِ یِوان کۄکرَس سۭتۍ تہِ رَننہٕ، بَمہٕ ژوٗنٛٹھٮ۪ن چھِ یِوان یَکھٕنۍ تہِ بَناونہٕ تہٕ سِمپٕلی تہِ یِوان رَننہٕ۔ تہٕ یِتھ کٔنۍ تہِ بَمہٕ ژوٗنٛٹھۍ رَنوکھ، تِتھ کٔنۍ چھِ یِم بَڑٕ مَزٕدار بَنان۔ وۄنۍ گوٚو، بہٕ چھَس نہٕ مازَس سۭتۍ یا کۄکرَس سۭتۍ بَمہٕ ژوٗنٛٹھۍ پَسنٛد کَران کینٛہہ۔ بہٕ چھَس یا تہِ بَمہٕ ژوٗنٛٹھۍ یَکھٕنۍ بَناوان، نَتہٕ سِمپٕلی رَنان۔ پرٛٮ۪تھ کانٛہہ سیٖزنَل سبزی چھِ آسان اِنسان سٕنٛدِ صحتہٕ خٲطرٕ کٲفی مُفیٖد۔ یِتھَے کٔنۍ چھُ یہِ بَمہٕ ژوٗنٛٹھ تہِ، وۄنۍ گوٚو خصوٗصاً چھِ یہِ چھاتہِ خٲطرٕ کٲفی دَوا۔ نہ بَلغَم آسان چھاتہِ پٮ۪ٹھ، ژاس چھِ یِوان، زُکام چھِ گژھان آزکَل، یَتھ سیٖزنَس منٛز چھِ یہِ کٲفی بہتریٖن سانہِ صحتہٕ باپَتھ۔ یَتھ سیٖزنَس منٛز گژھِ بَمہٕ ژوٗنٛٹھ کھیوٚن رٔنِتھ یا بٕزِتھ۔ بٕزِتھ چھُ یہِ بَڑٕ مَزٕدار لَگان۔ اَمب، اَتھ چھُ اَمہِ ہُنٛدُے ٹیسٹ گژھان بٕزِتھ۔ یا چھِ أسۍ رایِس کُکرَس پٮ۪ٹھ تھاوان بَتَس پٮ۪ٹھ، تہٕ تِتھ کٔنۍ تہِ چھُ گژھان پَتہٕ سُہ سافٹ، سُہ چھُ آسان گوٚمُت تیُتھ مَزٕدار۔ بہٕ کیٛاہ وَنہٕ تۄہہِ، آبَس منٛز چھِنہٕ بویِل کَرنٕچ اَتھ ضوٚرَتھ۔ یہِ چھِ یِتھَے کٔنۍ دَمَس تھاوُن، دَمہٕ سۭتۍ چھِ گژھان بَمہٕ ژوٗنٛٹھ بَڑٕ سُپیشَل تیار، یُس زَن پَتہٕ اِنسان بٕزِتھ کھیٚیہِ یا دَم دِتھ بَمہٕ ژوٗنٛٹھ کھیٚیہِ۔ رٔنِتھ چھِ یِوان بَمہٕ ژوٗنٛٹھِس مصالہٕ وصالہٕ تہِ ترٛاونہٕ۔ وۄنۍ یُس أسۍ بٕزِتھ یا دَم بَمہٕ ژوٗنٛٹھ اگر أسۍ بَناوو، سُہ چھُ بَچہِ کھٮ۪وان خوشی سان، بَنِسبَتہِ کہِ یہِ رٔنِتھ بَمہٕ ژوٗنٛٹھ۔ وٕچھ تہٕ وۄنۍ پھیُر پھیُر دِوان آیہِ یِم بَمہٕ ژوٗنٛٹھۍ تَلنہٕ۔ چوٗنٛکہِ بَمہٕ ژوٗنٛٹھٮ۪ن اوس مےٚ تَلنہٕ مۄکلومُت زیادَے پَہَن تیٖل، تہٕ وۄنۍ تُلو یہِ تیٖل ہن یِمَن بَمہٕ ژوٗنٛٹھٮ۪ن تھوٚد، تہٕ بِلکُل آسان ریسِپی چھِ یہِ۔ یہِ چھِ بِلکُل دٔستی تیار گژھان تہٕ بیٚیہِ چھُ گژھان مَزٕدار تہِ۔ وۄنۍ سٲری چھِ پَنٕنہِ پَنٕنہِ طریٖقہٕ رَنان تہٕ بہٕ چھَس پَنٕنہِ طریٖقہٕ رَنان۔ مۄختصر پٲٹھۍ گژھِ مَزٕ گژھُن، باقٕے کُس کَمہِ طریٖقہٕ رَنہِ، سُہ چھُ دوٚیِم سوال۔ بَمہٕ ژوٗنٛٹھ گژھِ گژھُن کٲفی مَزٕدار۔ وۄنۍ تُلہٕ بہٕ یَتھ علاوٕ تیٖل ہن تھوٚد۔ اگر تۄہہِ پَسنٛد آسہِ اَتھ گَنٛڈٕ پیوٗنٛت ترٛاوُن، اَتھ ہٮ۪کو بَغارَس پٮ۪ٹھ گَنٛڈٕ پیوٗنٛت تہِ ترٛٲوِتھ۔ تہٕ وٕچھ سا، یَتھ تُج مےٚ یہِ تیٖل ہن وۄنۍ تھوٚد۔ وۄنۍ تھٲو مےٚ اَتھ کَمٕے تیٖل ہن۔ وۄنۍ ترٛاوٕ بہٕ یَتھ یِم مصالہٕ۔ مےٚ چھِ کَہوٕ ٲلہٕ، دالچیٖن، لیٚدٕر مَرژٕوانٛگُن، گرم مصالہٕ، بٲدیان، بیٚیہِ چھُ مےٚ رُہنُک پیسٹ اَتھ منٛز تھوٚومُت 1 چمچہٕ۔ یَتھ ترٛاوو أتی آب قطرٕ، ترٛاووس گِلوِتھ۔ ہاں، یَتھ منٛز ترٛاووس تھوڑا سا آب قطرٕ تہِ۔ مصالہٕ تہِ گژھن اَتھ فرٛاے أتی أتی۔ وۄنۍ ترٛاووس نا بیٚیہِ رَژھ، دِموس پاکھ ہن یِمَن بَمہٕ ژوٗنٛٹھٮ۪ن۔ بسم اللہ الرحمن الرحیم۔ اَنُکھ بیٚیہِ رَژھ۔ یہِ أڑ ہن ترٛاوو بسم اللہ کٔرِتھ۔ گژھِ۔ بسم اللہ الرحمن الرحیم۔ بس، وۄنۍ لٔگۍ تَن اَتھ تانٮ۪تھ پاکھ ہن۔ تانۍ گژھو أسۍ وارِ منٛز، أسۍ اَنو مکاے بَجہِ زٕ ژور، ہا؟ وٕنکٮ۪ن چھُ نار دَزٲنی، أتۍ ژھٕنوکھ ؤلۍ ؤلۍ بٔزِتھ۔ یہ پک گئی ہے کیا؟ پہلے میں دیکھوں گی نا اندر سے کیسے ہے۔ اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ اوے ماشاءاللہ، اتنی اچھی ہے۔ دیکھو، آرزو جان کے لیے۔ یہ بڑی بڑی کھاتی ہے نا، چھوٹی چھوٹی کو یہ بولتی ہے۔ یہ چھٹکا ہے، چھٹکا ہے۔ چھٹکا سیب اور چھٹکا مکائی بٹ نہیں کھاتی ہے آرزو جان۔ یہ بڑی بڑی مکائی بٹ کھاتی ہے۔ لو، ماشاءاللہ، کتنی اچھی ہے۔ پکڑو آرزو جان، یہ مکائی بوت، مکائی بوت۔ لے جا چولہے کے پاس۔ ذرا ادھر دیکھ، ذرا ادھر دیکھ۔ لے جا یہ چولہے کے پاس، ایسے ہی نہیں کھانا اس کو، پکا، اس کو پہلے تیار کریں گے۔ اوترٕ ٲس یہِ مامی جی وَنان، تۄہہِ کیٛاہ چھُو ییٖژاہ مکاے وَچہِ کھٮ۪وان؟ آز وٕچھتَن سُہ أسۍ کِتھ کٔنۍ چھِ یِم بُزان، پَتہٕ کِتھ کٔنۍ چھِ أسۍ کھٮ۪وان چایہِ سۭتۍ یِم مکاے وَچہِ۔ بیٛاکھ مکاے وَچہِ۔ کرو بنٛد۔ آرزو جان۔ اُف، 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 اُف۔ کیٛاہ وَنان چھُ آرزو جانَس؟ مکاے بَچہِ بٕزنہِ، یِم ترٛاوُکھ یوکُن تیٚنٛگلَن پٮ۪ٹھ۔ اَنہِ، اَنہِ بیٛاکھ۔ دوسری ایک لاؤ۔ آرزو جان، لاؤ وہ دوسری ایک ادھر۔ بسم اللہ۔ تیٚنٛگلَن پٮ۪ٹھ چھِ یِوان یِم اَصٕل بٕزنہِ، یِم مکاے بَچہِ۔ اَکھ چھِ یِوان اَصٕل۔ وٕچھ سا، نارَس پٮ۪ٹھ کیٛاہ چھِ مکاے what گژھان سُپیشَل۔ وۄنۍ گوٚو نُن چاے سۭتۍ تُلُن اَمیُک لطف۔ یَپٲرۍ کِنۍ دِمو بَمہٕ ژوٗنٛٹھٮ۪ن تہِ نظر، بسم اللہ کٔرِتھ۔ وٕچھ سا، یِم گٔے بَمہٕ ژوٗنٛٹھۍ بالکل تیار۔ آبہٕ رَژھ گژھِ نہٕ یِمَن بَمہٕ ژوٗنٛٹھٮ۪ن گژھُن کینٛہہ، یِژٕے رَژھ قطرٕ ہن چھِ تِژھ مَزٕدار لَگان ماچھ ہیوٗ۔ مکاے وَچہِ چھِ سٮ۪ٹھاہ طاقتی آسٲنی۔ وۄنۍ گوٚو دَپان، یُس یہِ مکاے وَچَن ہُنٛد گاسہٕ چھُ، یعنی کہِ یُس یِمَن پٮ۪ٹھ کَنۍ یہِ مَس ہیوٗ چھُ آسان، تہٕ اَتھ پٮ۪ٹھ چھُ آمُت تحقیٖق کرنہٕ، یہِ چھُ کٲفی دوا۔ کِڈنِیَن باپَتھ چھُ یہِ کٲفی مُفیٖد۔ یوٗریٖن اِنفٮ۪کشَن آسہِ کٲنٛسہِ، سُہ تہِ ہیٚکہِ یہِ چٮ۪تھ، تہٕ یعنی یہِ چھُ اِنسان سٕنٛدِ جِسمٕکۍ واریاہ ٹاکسِنٕز جِسمہٕ منٛزٕ نٮ۪بَر کٔڑِتھ اِنسانَس صحت مند بَناوان۔ تہٕ یہِ چھُنہٕ اَسہِ مٔلۍ پٮ۪وان کینٛہہ، یہِ چھُ اَسہِ گَری آسان۔ تہٕ اس لیے پَزِ اَمیُک فٲیدٕ تُلُن۔ انشاء اللہ الرحمن بَناوو اَمیُک تہِ قہوٕ تہٕ یہِ تہِ کَرو تۄہہِ سۭتۍ شِیر۔ چیٚیہِ اَسہِ نُن چاے تہٕ بیٚیہِ کھیٚیہِ مکاے وَچہِ تہٕ وۄنۍ ووت کالُک وقت تہٕ وۄنۍ کھٮ۪مو بَتہٕ میوٚنٛڈ۔ بسم اللہ کٔرِتھ کَرو یِم سٔرٕو، یِم بَمہٕ ژوٗنٛٹھۍ۔ بَمہٕ ژوٗنٛٹھۍ چھِ سٮ۪ٹھٕے مَزٕدار گٔمٕتۍ، یِمَن کیٛاہ وَنُن چھُ۔ وٕچھتو تُہۍ ٹھنٛڈٕ گژھنہٕ پَتہٕ کیُتھ چھِ یِمَن یہِ رَس قطرٕ ہن مَٹیمٕژ تہٕ یِم کِتھۍ ماچھ ہی چھِ گٔمٕتۍ۔ مےٚ چھِ وۄمید تۄہہِ آسہِ سٲنۍ أزِچ ویٖڈیو ٹارِ کھٔژمٕژ۔ تُہۍ کٔرِو ویٖڈیو لایِک تہٕ پنٛنٮ۪ن باقی سٲتھیَن سۭتۍ کٔرِو شِیر۔ جان جان کومٮ۪نٛٹ لیکھِتھ بٔرِو ذایقہ آز کشمیٖری کِچنَس تِتھَے کٔنۍ لول، یِتھ کٔنۍ بہٕ تۄہہِ لول چھَس بَران۔ اِنشاء اللہ الرحمن یِمو نٔیِس ویٖڈیوَس منٛز تُہٕنٛدِ باپَتھ بیٚیہِ کانٛہہ نٔو ڈٲلۍ ہٮ۪تھ۔ توٚتام تُہۍ تہٕ أسۍ اللہ تعالیٰ ہَس حوالہٕ۔ اللہ نگہبان۔